اسلام علیکُم بچو، ژوٗرمِس کلاسس منٛز میتھُک یُس چپٹر أسۍ پران چھِ تتھ کیاہ چھُ ناو؟ انٹر سکوٗل سپوٹ میٖٹ. یتھ چپٹرس منٛز وٕچھ اسہِ وُنیُک تامتھ کہِ لانٛگ جمپ یا ہاے جمپ اوس یا ریس اوس وغیرہ، تہٕ یُس أسۍ ٹاپِک ٲسۍ پران پٔتمِس کلاسس منٛز، کیونکہِ سُہ روزان اسہِ تھوڑا اڈلیُک، تتھ کرے أسۍ زٕ کوسچن، ترٛےٚ کوسچن کرے اسہِ تمِکۍ، تہٕ اکھ کوسچن اوس ایٚکچُؤلی تتھ منٛز ایٚکٕسٹرا. یُس تُہۍ وٕچھِو پنٕنِس ٹیکسٹ بُکس منٛز یُس پیج نمبر 19 پٮ۪ٹھ چھُ دِتھ ریڈس منٛز یُس مارک چھُ اتہِ کٔرِتھ، آز یُس اسہِ ٹیکسٹ بُکُک کوسچن نمبر 3 کرُن چھُ، سُہ چھُ تمی ٹیبل حِساب یُس اسہِ ہاے جمپُک ٹیبل پٮ۪ٹھ کَنۍ دِتھ چھُ. ہاے جمپس منٛز چھِ اسہِ ورلڈ رِکارڈ یُس چھُ، بیٚیہِ انڈین رِکارڈ. اتھ منٛز چھِ اسہِ زٕ دِتھ مین تہٕ زٕ دِتھ وُمین، یعنی اکھ چھُ اسہِ ورلڈ رِکارڈ وٕچھمُت، بیٚیہِ چھُ اسہِ وٕچھمُت ہاے جمپ تہِ چھِ اسہِ وٕچھِتھ اتہِ، تہٕ لانٛگ جمپ تہِ چھِ اسہِ چھُ وٕچھُن کہِ ہاے جمپس منٛز کیاہ چھُ ورلڈ رِکارڈ، تہٕ انڈین رِکارڈ کیاہ چھُ تتھ منٛز مین. لانٛگ جمپس منٛز تہِ وٕچھ اسہِ مین کیاہ چھُ ورلڈ رِکارڈ تہٕ انڈین رِکارڈ کوٗتاہ چھُ. ہاے جمپس منٛز وٕچھ اسہِ پتہٕ وُمین کوٗتاہ چھُ رِکارڈ ورلڈ رِکارڈ، تہٕ انڈیاہُک کوٗتاہ رِکارڈ چھُ ورلڈ رِکارڈ، تہٕ یِتھٕے کٔنۍ وٕچھ اسہِ لانٛگ جمپس منٛز تہِ وُمین رِکارڈ کیاہ چھُ انڈیاہُک تہِ تہٕ ورلڈُک تہِ. بہرحال سُہ چھُ اسہِ دِتھ میٖٹٲرٕس منٛز تہِ سینٹی میٖٹٲرٕس منٛز تہِ. وۄنۍ یُس اسہِ کوسچن نمبر 3 چھُ، اسہِ چھِ وَنان گیلیناز جمپ، گیلیناز لانٛگ جمپ، لانٛگ جمپ اِز نِیرلی، ؤنِو سا یہِ کۭژاہ چھِ لگ بگ، یعنی اسہِ چھِ تعدادن وَنُن کَتھ نزدیٖک چھِ. اگر تُہۍ وٕچھِو ٹیبلس منٛز لانٛگ جمپ یُس گیلینان چھِ لگٲومٕژ، سُہ کوٗتاہ چھُ تٔمۍ لوٚگمُت؟ سُہ چھِ تٔمۍ لگٲومٕژ 7 میٖٹٲرٕس. یا وَنو أسۍ 7.5 میٖٹر نزدیٖک، تِکیازِ 50 سینٹی میٖٹر چھِ آسان ہاف میٖٹر، یہِ تہِ پوٚر اَسہِ پٔتمِس کلاسس منٛز. تیٚلہِ وَنو أسۍ 7.5 میٖٹٲرٕس. تُہۍ وٕچھِو آپشَن چھِ اَتہِ گۄڈنیُک، اے آپشَن چھِ 7 میٖٹٲرٕس، یعنی سُہ چھُنہٕ تیٚلہِ غلط آپشَن. دوٚیِم چھِ 7.5 میٖٹٲرٕس، یعنی دوٚیِم آپشَن چھِ اَتھ کَرٮ۪کٹ آپشَن. ترٛیٚیِم آپشَن چھِ 8 میٖٹٲرٕس. گوٚو یُس اَسہِ 7.52 میٖٹٲرٕس یُس اَسہِ چھِ، یعنی 7 میٖٹر تہٕ 52 سینٹی میٖٹر، سُہ گٔے لگ بگ 7.5 میٖٹر. سُہ وَنو نہٕ أسۍ 8 میٖٹر کِہیٖنۍ، سُہ وَنو نہٕ أسۍ 7 میٖٹر تہِ کِہیٖنۍ. پَتہٕ چھِ ژوٗرِم کوسچن چھِ أسۍ وَنان، لُک ایٹ دَ وُمینٕز ورلڈ رِکارڈٕس، وَٹ اِز دَ ڈِفرَنٕس بِٹویٖن دَ لانٛگیسٹ جمپ اینٛڈ دَ ہایسٹ جمپ. اَسہِ چھِ وَنان تُہۍ وٕچھِو سا یُس اَسہِ زَنٮ۪ن ہُنٛد رِکارڈ چھُ ورلڈ رِکارڈ، تُہۍ ؤنِو سا تَتھ منٛز کۭژاہ چھِ ڈِفرَنٕس ہاے جمپَس منٛز تہٕ لانٛگ جمپَس منٛز. ییٚمہِ ساتہٕ أسۍ ہاے جمپ وٕچھو گۄڈنٮ۪تھ یا لانٛگ جمپ وٕچھو أسۍ گۄڈنٮ۪تھ، لانٛگ جمپ یُس اَسہِ ورلڈ رِکارڈ چھُ دُنیِہُک، یُس زَنیو چھُ کوٚرمُت قٲیِم، مۄہنیٚن ہٕنٛز ذِکِر چھُنہٕ اَتھ منٛز کِہیٖنۍ. ہاے جمپ چھُ کوٚرمُت یا لانٛگ جمپ چھُ کوٚرمُت یُس اَسہِ گیلِنا چھِ، گیلِنا سی، تٔمۍ کوٗتاہ چھُ کوٚرمُت؟ 7.52 میٖٹٲرٕس، یا وَنو أسۍ 752 سینٹی میٖٹر. ٹھیٖک، تِکیٛازِ 7 میٖٹر گٔے 7 سینٹی میٖٹر، بیٚیہِ گٔے أسۍ 52 سینٹی میٖٹر، بیٚیہِ سۭتۍ گٔے 752 سینٹی میٖٹر. پَتہٕ ییٚلہِ أسۍ وٕچھو ہاے جمپ کٔمۍ چھُ ترٛوومُت ساروی کھۄتہٕ زیادٕ، تٔمِس چھُ ناو سِٹیپکا کی، تٔمۍ کوٗتاہ چھُ کوٚرمُت؟ 2 میٖٹر تہٕ 9 سینٹی میٖٹر، یا وَنو أسۍ 2009 سینٹی میٖٹر. اَسہِ چھِ دَپان کہِ تُہۍ وٕچھِو سا یِمَن منٛز کۭژاہ چھِ ڈِفرَنٕس، یعنی ڈِفرَنٕس چھِ ییٚلہِ أسۍ کَڑو نہ، أسۍ چھِ کَران کٲم، أسۍ چھِ بَڑِ منٛز والان لۄکُٹ، بوٚڑ ہیوٗ کُس چھُ اَسہِ 752، اَمہِ منٛز کوٗتاہ أسۍ کَرو أسۍ ماینَس لۄکُٹ ہیوٗ، یعنی ہاے جمپ سُہ چھِ اَسہِ 2009 سینٹی میٖٹر. مےٚ ووٚن تۄہہِ اوترٕ کہِ اَسہِ چھِ گژھان چوٗنٛکہِ پویِنٛٹَن منٛز چھِ گژھان لۄکٹٮ۪ن کَلاسَن منٛز مُشکِل یہِ ڈِفرَنٕس کَڑٕنۍ، لِہٰذا چھِ أسۍ کَڑان یِتھَے کٔنۍ سینٹی میٖٹر حِساب. ییٚتہِ وٕچھو أسۍ یہِ چھِ اَسہِ ڈِفرَنٕس کَڑٕنۍ، اَسہِ چھُ ہیوٚچھمُت کہِ پانٛژَن منٛز تَرِ اَکھ یور، چوٗنٛکہِ 9 چھُ بوٚڑ، لِہٰذا 10 ییٚلہِ أسۍ 9 والو اَتہِ روزَن 3، ییٚتہِ روٗد 4 یہِ وَسہِ یِتھَے کٔنۍ تِکیٛازِ بۄن کَنۍ چھُ 0، تہٕ 7 والو 2 تَتہِ روٗدۍ 5، یعنی 543 سینٹی میٖٹٲرٕس ڈِسٹَنٕس ڈِفرَنٕس یِوان. یا وَنو أسۍ دِیَر اِز اےٚ ڈِفرَنٕس آف 5 میٖٹٲرٕس اینٛڈ 43 سینٹی میٖٹٲرٕس، تِکیٛازِ 500 سینٹی میٖٹَر گٔے 5 میٖٹَر،
تہٕ بیٚیہِ چھَس بیٚیہِ 43 یعنی 43 سینٹی میٖٹر چھِ اَتھ بیٚیہِ سۭتۍ. پَتہٕ چھِ اَسہِ پٲنٛژِم کوسچن تہِ چھِ اَتھ منٛز کہِ اِف مایک پی کُڈ جمپ ڈیش سینٹی میٖٹٲرٕس لانگر ہِز جمپ وُڈ بی فُل 9 میٖٹٲرٕس. اَسہِ چھِ وَنان یُس مایک پی چھِ تٔمۍ کوٗتاہ چھِ لَگٲومٕژ جمپ, تٔمۍ چھِ لَگٲومٕژ 8 میٖٹر تہٕ 95 سینٹی میٖٹر. أسۍ لیکھو مایک پیٖز جمپ, مایک پیٖز جمپ کوٗتاہ چھِ 8 میٖٹر 95 سینٹی میٖٹر, یا وَنو أسۍ 895 سینٹی میٖٹر. أمِس کوٗتاہ چھِ تیٚلہِ 9 سینٹی 9 میٖٹٲرٕس تامَتھ ریٖچ گژھنہٕ خٲطرٕ, سُہ والو أسۍ 9 میٖٹر منٛز, یعنی 9 میٖٹر گٔے 900 سینٹی میٖٹر, تَمہِ منٛز کَرو أسۍ یہِ سَبٹرٛیکٹ 895. 10 والو 5, تَتہِ روٗد 5, ییٚتہِ روٗد 9, 9 والو 0, تَتہِ روٗد 0, ییٚتہِ روٗد 8, 8 والو 0, تَتہِ روٗد 8 والو 8, تَتہِ روٗد 0, یعنی اَتہِ روٗد اَسہِ 5 صِرف. یعنی کۭتیاہ چھِ تیٚلہِ تٔمِس, اگر اَسہِ لیکھُن آسہِ پویِنٛٹَن منٛز تیٚلہِ لیکھو أسۍ 0.05 میٖٹر, اگر اَسہِ آسہِ لیکھُن سینٹی میٖٹرَن منٛز تیٚلہِ لیکھو أسۍ ڈایریکٹ 5 سینٹی میٖٹر. یعنی اَتھ ڈیشَس پٮ۪ٹھ کیٛاہ لیکھو أسۍ 5 سینٹی میٖٹر. مایِک پی یَس چھِ بیٚیہِ 5 سینٹی میٖٹر کَرٕنۍ لانٛگ جَمپ, تہٕ تیٚلہِ کیٛاہ سا واتہِ سُہ 9 میٖٹرَن پٮ۪ٹھ, نہ تٔمۍ چھِ آلرٔڈی کٔرمٕژ جمپ 8 میٖٹر تہٕ 95 سینٹی میٖٹر.